راجا، وۄنۍ کر تہٕ کٲم ژٕ۔ وَن کیٛاہ؟ مےٚ کیٛاہ بیٚیہِ گۄبیو کالہٕ ہیوٗ تھوڑا أتھۍ پٮ۪ٹھ۔ وۄنۍ ووٚتھ تھوٚد مےٚ تہِ تہٕ اَصٕل پَہمَتھ چایہِ کَپَن اَکھ۔ مگر سُہ ژھوٚرُے روٚس نہٕ، مےٚ چھُ پَننُے کَلَس گُبارٕ۔ اَصٕل پَہَن دِ چایہِ دَم۔ مےٚ چھُ پانَس کَلہٕ دود۔ أکہِ یہِ بَچہِ تہِ۔ چٲنی کَلہٕ دٲدۍ ژٔٹٕس بہٕ زیادٕ۔ کَلہٕ دود تہٕ کَلہٕ دود، کَلہٕ دود۔ اَصٕل مےٚ تہِ چھُنہٕ کَلہٕ دود کِہیٖنۍ، وۄنۍ ما چھُے ژےٚ تہِ کِہیٖنۍ۔ نا تہٕ ژٕ چھُکھ وَنان اورٕ ژےٚ چھُے نہٕ کِہیٖنۍ، کیٛازِ چھُم نہٕ؟ اَصلی چھُے ژےٚ، ییٚلہِ مےٚ چھُ آسان کَلہٕ دود، تَمے ساتہٕ چھِ آسان ژےٚ تہِ کَلہٕ دود۔ مےٚ چھِ فِکِر أمۍ سٕے بَچہِ سٕنٛز۔ بہٕ چھُس دَپان أمِس گوٚژھ خۄداے شوٗب دیُن۔ شوٗبٕے دِیَس اِنشاءاللہ۔ تَوَے یہِ بیٛاکھ مہراز چھُ ووتمُت یَپٲرۍ۔ ییٚمِس چھُنہٕ چار، ییٚمِس چھُ آلَس دۄہ دۄہ نیران۔ ہے لالا، ژٕ کیٛاہ وَنان مےٚ چھُنہٕ چار؟ ہتا کر ژٕ ژھۄپہٕ۔ کیٛازِ مےٚ چھُنا کَرُن؟ دِکھ نہٕ کَتھ کَرنہٕ، پَنٕنۍ کَتھ ہے کَران۔ اَدا کینٛہہ نہ چھُنہٕ پَرواے۔ کیٛازِ ووٚنمَے؟ ژٕ کیٛاہ مور؟ کر ژٕ ژھۄپہٕ پانَس۔ مےٚ چھُنا تیٚلہِ کَرُن؟ بہٕ چھُس نا چانہِ بدل ییٚتہِ، بہٕ چھُس نا چانہِ بدل ییٚتہِ۔ کر ژٕ ژھۄپہٕ۔ ژےٚ کیٛاہ چھُے کَرُن مطلب؟ بوز۔ مےٚ چھُنا کَرُن؟ کیٛاہ چھُے کَرُن؟ خانٛدر۔ خانٛدر چھا تماش؟ خانٛدرس چھِ لگان 10 لَچھ رۄپیہِ۔ بہٕ کیٛاہ اوسُس وُنہِ وَنان؟ نہ چھُ کٲم، نہ چھُ کار، سورُے چھُ ٹھپ۔ تَتھ کُن چھے کانٛہہ نظرا؟ ژٕ ما بامبر، ژےٚ تہِ کَروے۔ مگر یَتھ دِ ژٕ وٕنکیٚس بازرَس نظر، بازرَن تُل اَسہِ وازَس۔ أمِس کیٛاہ سا تَرِ فِکرِ بازر، أمِس کیٛاہ پَتہ چھُ؟ ہے نا لالا، گَرِ کِنۍ چھِنا سختی۔ کِہیٖنۍ چھُنہٕ پَرواے، خۄداے کَرِ سہلٕے۔ سختی چھےٚ، اَسہِ چھُکھ ژٕ وٕنیُک تامَتھ پَرنومُت، لیکھنومُت، کٲفی رۄپَے چھِ ژےٚ لٲجمٕژ، مگر اَسہِ تہِ چھِ اُمید، راجے، ژٕ تہِ کَرِ کَتھ۔ سیوٚدُے۔ اَسہِ تہِ چھِ اُمید۔ وۄنۍ گوٚو، وۄنۍ یُس یہِ اثر ووٚنُے مےٚ ژےٚ، اَتھ ژےٚ توٚرُے نہٕ فِکرِ۔ چون گژھِ نہٕ سٔنِس گژھُن۔ وُنہِ چھُس بہٕ زِندَے، ژےٚ کیٛازِ کھیوٚتھ غم؟ نہ، سزا نہ چھُس نہٕ وۄنۍ، سونٛچان چھُس نہ کَرُن۔ کِہیٖنۍ چھُنہٕ پَرواے۔ اچھا، کیٛاہ کوٚروٕ؟ آیوا تُہۍ اورٕ؟ آ، لالا، آ۔ اچھا، کیٛاہ خبرا چھےٚ؟ بِہِو۔ کِہیٖنۍ نہ، تِمو ہا دوٚپ، ڈاکٹرو دوٚپُکھ صُبحن ؤسۍزیو۔ بیٚیہِ کٔرِو آرام۔ اچھا، صُبحن ہا؟ آ، صُبحن دوٚپُکھ۔ اچھا، گوٚو ٹھیٖکھٕے۔ وۄنۍ اوسُس بہٕ دَپان، صُبحن اگر وَسو، رۄپیہِ 2000-3000 گژھن توتہِ آسٕنۍ۔ رۄپیہِ 2000-3000 گوٚو ٹھیٖک، سُہ چھُنہٕ پَرواے، خۄداے کَرِ سہلٕے۔ 10,000 لَگن، 20,000 لَگن، 30,000 لَگن، سُہ مہ تہٕ ہٮ۪تھ ژٕ کٕہٕنۍ غم۔ مگر بوز کَتھ، مۄنٛجہِ ہِنٛدیو کَنو بوز کَتھ۔ مےٚ چھِ سٮ۪ٹھاہ منٛگہٕ منٛگہٕ کٔرمٕژ خۄدایَس۔ مےٚ گژھِ یہِ لفظِ پروردگارِ عالم کَرِ نہٕ مےٚ گۄڈٕ نِراش کینٛہہ، تِژھ کَتھ چھَنہٕ کینٛہہ، گۄناہ کار چھُس سٮ۪ٹھاہ، مگر منٛزٕ منٛزٕ چھُم کُنہِ جایہِ رٕژ کٲم تہِ کٔرمٕژ، سۄے چھَم اُمید۔ مےٚ گژھِ یہِ نیٚچی پیوٗنٛت پروردگارِ عالم سوزُن نُندٕ بون ہیوٗ۔ باقٕے مت کھٮ۪تھ ژٕ غم، وُنہِ چھُس بہٕ زِندَے، ژٕ مہ ہےٚ کٕہٕنۍ غم، ژٕ کیٛازِ کھیوٚتُکھ؟ پتہ لال، گۄڈٕ بوز کَتھ۔ پتہ یہِ کُس آو وٕچھِتھ؟ یہِ ہا چھُ خۄدایَس تام۔ مےٚ ما چھِ آسان زٕ؟ ہے، گوٚبرا، یا چھِ آسان کوٗر، نتہٕ چھِ آسان نیٚچوٗ۔ ژٕ کیٛازِ چھُکھ نہٕ یورٕچ کَتھ أمِس دِوان وَننہٕ؟ ہے، اہنی، مےٚ ہَے ووٚن سیوٚد۔ یہِ ہا چھُ خۄدایَس تام۔ پوٚز ووٚنُن نا۔ ہے، مےٚ کَتہِ ووٚن، أمۍ ووٚن اَپُز۔ یہِ ہا چھُ خۄدایَس تام۔ خۄدایَس تام نہ چھُ، مگر أسۍ چھِ منٛگان نیٚچوٗ۔ ہے، أسۍ حظ چھِ کوٗر ضوٚرَتھ کینٛہہ۔ ہے، بہٕ کیٛاہ چھُس وَنان؟ ہے، یہِ چھُ خۄدایسٕے تام۔ وۄنۍ زَن اوس کوٗرٕے۔ پَتہٕ کیٛاہ کَرو؟ نہ، کوٗر نہ چھَنہٕ اَسہِ ضوٚرَتھ۔ تہٕ راجے، کَر ژٕ ژھۄپہٕ۔ وۄنۍ زَن ٲس کوٗرٕے۔ دۄہَے چھَکھ ژٕ یِمَے چٲرۍ کلام کران۔ زانٛہہ تَگان ہے ژےٚ سیوٚد کلام کَرُن، پَتہٕ چھُکھ وَنان، ژٕ چھُکھ مےٚ گژھان ناراض۔ اَدٕ بہٕ کٔرِو مٲلۍ پٔتھٕر۔ ہتا گُلزار، ہتا گُلزارا، توتہِ چھُکھ ژٕ أمِس ماجہِ کران۔ گۄڈٕ بوز کَتھ یورٕچ، ژےٚ نَے فِکرے توٚرُے نہٕ۔ بہٕ چھُس دَپان، اگر 50,000 رۄپیہِ تہِ لَگَن، مےٚ چھِ منٛگہٕ منٛگہٕ کٔرمٕژ خۄدایَس۔ لوٗر ہٮ۪تھ نا کھوٚتُس نہٕ، پروردگارَس کھسہِ ہا لوٗر ہٮ۪تھ کانٛہہ، مگر زارٕ پار تہِ ہٮ۪کَس نا کٔرِتھ۔ دَپان، تُہۍ کیٛاہ چھِو وَنان؟ وۄنۍ ٲس کوٗر۔ زارٕ پارا چھُ۔ ہتا کورِ ہٕنٛز ژَٹھ نا ژٕ ریٖلٕے، کورِ ہٕنٛز ما کر کَتھ، ما کر ژٕ کورِ ہٕنٛز کَتھ۔ مےٚ حظ چھُ نیٚچوٗ موٚنگمُت پَنُن۔ وۄنۍ زَن ٲس کوٗر۔ ہاے بیٚیہِ تہِ سمجھاوُن سا یہِ۔ پننہِ چالَس۔ ہے، تُہۍ چھِو نا دۄشوَے بٲژ وَنان، تُہۍ چھِو وَنان یِہوٚے کَتھ۔ وۄنۍ زَن ٲس کوٗر، پَتہٕ کیٛاہ کَرو تیٚلہِ؟ وۄنۍ چھَما وُنہِ؟ وۄنۍ زَن ٲس۔ اَہَنُو، اگر ژٕ کَن چھُکھ ترٛکراوان، چھَما وُنہِ؟ أسۍ چھِ دَپان، ییٚمہِ ساتہٕ سوزِ پروردگارِ عالم، توقع چھُ نیٚچوُے گژھِ آسُن۔ اَسہِ چھُ لفظِ نیٚچوُے ضوٚرَتھ، شارٹَس منٛز وَنَے بہٕ۔ ہے، دۄہَے چھُ آسان یِہوٚے پریشٲنی۔ ہے، وۄتھ تھوٚد، ہے۔ وۄتھ تھوٚد، أسۍ چھِ وۄنۍ کَم کَتھٕ کَرو؟ ہے، وۄتھ تھوٚد۔ ییٚتہِ کیٛاہ روٗد وۄنۍ تِمَے کَتھٕ کَرو؟ بیٚہمو اَصٕل پٲٹھۍ، کَرو کینٛہہ سَمجھوتا۔ آ، تہِ تُل ییٚتہِ ٹٮ۪نشَن۔ ہے، اَسہِ گژھِ نیٚچوٗ۔ آ، ژےٚ ووٚتھُے زیادٕ ٹٮ۪نشَن۔ بَس ٹٮ۪نشَن تہٕ ٹٮ۪نشَن۔ ٹٮ۪نشَن تہٕ ٹٮ۪نشَن۔ اچھا، أمِس چھا یورٕ سیٚز کَتھ بَنان وَنٕنۍ؟ ہے، اورٕ ؤتھۍ ؤتھۍ چھُ گژھان۔ سرسانَس باہ خٲر، پَیی نہٕ کُنیُک أمِس۔ بہٕ کۄس کَتھ کَرٕ مٲلِس سۭتۍ؟ ہے لالا، یہِ ہا چھُ خۄدایَس تام۔ کوٗر یا نیٚچوٗ، یہِ چھُ خۄدایَس تام۔ یہِ نہ چھُنہٕ ژےٚ اَتھِ یا مےٚ اَتھِ کینٛہہ۔ دِتہٕ وۄنۍ أمِس گام، کوٗر یا نیٚچوٗ۔ یہِ ووٚتھُم وۄنۍ بیٛاکھ۔ فٲطِر کلام کران، فیشن کَتھ ژَلان أمِس نیٖرِتھ۔ چون گژھِ نہٕ کَتھٕے کَرٕنۍ۔ ژٕ چھُکھ فیشن کَتھ۔ ژےٚ چھِ ژَلان تِمَے ناسزا کلام نیٖرِتھ۔ کران کِژھ کَتھ چھُکھ؟ أمِس کَتہِ چھِ حِساب پانَس اَتھِ؟ نوٚمَے وَنان تہٕ وَنان کیٛاہ؟ چانہِ کَتھِ نہ چھُ ہوٚٹ تہٕ نہ چھُ لوٚٹ۔ ہے، کیٛاہ کھٔجِل کوٚرہوس؟ کیٛاہ شورا شاپا ییٚتہِ؟ نہ، کِہیٖنۍ نہ، ٹھیٖک ہے، کِہیٖنۍ نہ، أسۍ ٲسۍ پننی کَتھ کران۔ ہتا أمِس کیٛاہ راجے ٲسۍ بڑایہِ پٮ۪ٹھ أمِس۔ یور ییٚمۍ سٕنٛز۔ آ، یَتھ ہا پرنَس پٮ۪ٹھ ٲسۍ أمِس سمجھاوان، اَہَن، یہِ چھُ تۄہہِ لۄکُٹ بوے، أمۍ سٕنٛزٕے ٲس کَتھ۔ باقٕے نہ شور نہ، نہ شور نہ۔ نہ، مےٚ نہ چھُنہٕ بَنان نٮ۪بر نیرنُے۔ ہے، کھٔجِلا کوٚرُس، داریو کِنۍ حظ چھِ لوٗکھ کھٔتمٕتۍ۔ ییٚتہِ حظ چھُ صرف شور شرابہٕ۔ تہ کینٛہہ نہ چھُنہٕ پرواے، خۄدایا کرِ سہلٕے۔ یہِ ٲسۍ کیٛاہ راجے، أسۍ ٲسۍ پرنَس مُتعلِق۔ ہے، وۄنۍ کیٛاہ ٹاپِک اوسوٕ تۄہہِ تُلمُت؟ ہتا ییٚمِس نیٚچوِ سٕنٛدِس پٮ۪ٹھ اوس تُلمُت، أسۍ ٲسۍ وَنان، یہِ گوٚژھ وارٕ وَتہِ لَگُن، بیٚیہِ کیٛاہ؟ ییٚمہِ سٕنٛزٕے فِکِر ہا، بیٚیہِ کیٛاہ؟ وٕنیُک تامَتھ لوٚگُس یوٗت پونٛسہٕ گرٛیجویشن کٔرٕن خۄدایَس حوالہٕ۔ وۄنۍ چھُس دَپان برٛونٛہہ کُن تہِ گوٚژھ کانٛہہ، کیٛازِ اورٕ یورٕ چھِ وٕچھان ہمساے کوٚت وٲتۍ، محلہٕ وٲلۍ کوٚت۔ چھا کینٛہہ؟ ہا، نہ سا، بدل کیٛاہ دٔلیٖل آسہِ؟ ہے، وۄتھٕ پَرٕ ژٕ، ہے، وۄتھٕ تھوٚد، ژٕ کیٛاہ یِم کَتھٕ بوزنہِ ییٚتٮ۪تھ؟ ہتا۔ وۄتھٕ تھوٚد۔ ہتا بِہِو تُہۍ، کٔرِو تُہۍ بٔلۍ پٔتٕر کَتھ، بہٕ نیرو نٮ۪بر۔ ہے، نیر کَر چایہِ کَپا، پریشٲنی تُلِو۔ وۄنۍ تھاو کَر چایہِ کَپا۔ وۄنۍ حظ چھُ ساروی کھۄتہٕ سہلٕے۔ مےٚ وَن تا بَچہٕ لالا اَکھ چیٖز وۄنۍ۔ مےٚ ٲسٕے ژےٚ کَتھا اَکھ وَنٕنۍ۔ ہے، وَن لالا۔ مےٚ کَر تہٕ ژٕ کٲم، صُبحن یا صُبحنٕے نَتہٕ مان ژٕ کٲلۍ کٮ۪تھ، مےٚ ژٕ حالَس رۄپیَس 5000 اَتہِ۔ ہے، دۄہَے چھا وَنان رۄپیہِ دِ، رۄپیہِ دِ، اَہَن مےٚ کیٛاہ خزان چھا ییٚتہِ؟ ہے، وۄنۍ دِکھا کَتھ کَرنہٕ۔ مےٚ چھُ چیٖز اَکھ ہیوٚتمُت أکِس جایہِ، تٔمِس چھِ مےٚ سَے دِژمٕژ۔ مےٚ نا گٔژھ نہٕ سۄ سَے گَلٕنۍ، خبر چھُکھ بوزان کینٛہہ؟ ہے، بوٗزُم ہا۔ تَمے مۄکھٕ چھُسے بہٕ وَنان، رۄپیَس 5000 دِ مےٚ اَتہِ، نَتہٕ گَلہِ مےٚ پَنُن رۄپیہِ 1000۔ أتھۍ سَمٕجھ، یہِ تھاو ژٕ احساس أتھۍ سۭتۍ۔ اگر رۄپیہِ 1000 گالُن چھُ، ترٛاو تیٚلہِ رۄپیہِ 1000 یہِ، تیٚلہِ دِموس نہٕ کِہیٖنۍ۔ نَتہٕ اگر رۄپیَس 5000 دِکھ تہٕ سۄے کَتھ ٲسۍ أسۍ کَران۔ ہے، مےٚ نہ چھے نہٕ رۄپیہِ وۄپیہِ، بہٕ کَتہِ اَنَے رۄپیہِ؟ دۄہَے چھا منٛگان رۄپیہِ؟ بیٚہو أتی، بِہِو، تۄہہِ چھُو صرف رۄپیَن سۭتۍ۔ ما وٕچھان چھُکھ مےٚ؟ سرسانَس باہ خٲر کیٛاہ چھِ أمِس؟ نارٕ ترٛٹھ چھِ أمِس وَسان۔ تکبرن چھُس نال وولمُت۔ تَوَے کیٛازِ ژٔج أمِس خانٛدارِنۍ تہِ ترٛٲوِتھ حد؟ یہِ چھا ہنٛگ منٛگَے؟ یہِ خۄداوندِ کریٖم زانہِ، یہِ کُس زانہِ؟ کر مےٚ کیٛاہ؟ وۄتھ پانہٕ، بہٕ دِمَے وارِ کُن نظرہ۔ ییٚتہِ اوس موسم تہِ یورٕ پٮ۪ٹھ خراب، کیٛاہ پتہ چھُ کیٛاہ آسہِ یِمن چمنن دۄن ژۄن بنیومُت۔ ہتے ماما، ہتے ماما تہٕ ناتہٕ مےٚ تہِ۔ کرِ صبر، صبرُک پھل حظ چھُ میوٗٹھ آسان۔ دَپان کیٛاہ چھُ، اگر تٔمِس سورُے پیٚیہِ، ہے، مےٚ چھُنہٕ کاینات، بہٕ چھُنہٕ خۄدایَس پنٛنِس، بہٕ چھُنہٕ خۄدایَس۔ ہے، کینٛہہ نہ چھُنہٕ، یہِ حظ چھُ خۄدایَس تام۔ ہے، وۄنۍ زَن زایے ژےٚ کوٗرٕے، تیٚلہِ ترٛاوتھا بہٕ ژٕ؟ ہے، مےٚ نہ اوس نہٕ پَیی میون مول وۄنۍ یِژھ کَتھ کرِ، نمازِ سۭتۍ لگان أمِس راتھ۔ اگر ماما ژٕ وۄنۍ نیر، تر ژٕ وۄنۍ یَپور۔ ہے، بہٕ چھُنہ خۄدایَس پَتہٕ مےٚ نٮ۪بر کُن چکر، ترٛاوِ ژٕ حظ۔ پتہٕ وۄنۍ آرام نیر۔ ہے، نیر، بہٕ چھُنہ خۄدایَس۔ نیرے ژٕ وۄنۍ خۄش گژھی۔ تِم دٲن مۄکلٲے تۄہہِ کھٮ۪تھ۔ اگرے مےٚ مول وٕچھِ یَلٲیی۔ ہے، نیر، بہٕ چھُنہ خۄدایَس، وَلہٕ کینٛہہ نہ چھُنہٕ۔ بہٕ چھُنہ خۄدایَس، کینٛہہ نہ چھُنہٕ۔ بہٕ چھُسَے درٛامُت اَمے منٛز۔ تۄہہِ آرام بہٕ یارے اورٕ وٕچھِتھ۔ بھابھی، بھابھی۔ کیٛاہ دٔلیٖل بھیا؟ بٲے جان کوٚت گوٚو؟ سُہ درٛاو نٮ۪بر، کیٛازِ؟ ٹھیٖکھٕے چھکھے؟ آ، ٹھیٖک ہا۔ ہے، اوکُم نَے ٲسۍ زَن گژھان، یہِ ژےٚ ووٚنُے نا بوبَن یا لالَن ووٚنُے، اوکُم ٲسۍ زَن ژٕ سَزان کینٛہہ، یہِ چھُ سورُے آسان رۄبَس اَتھِ۔ چاہے نیٚچوٗ آسہِ، چاہے کوٗر آسہِ، اَتھ منٛز چھُ شُکُر کَرُن۔ وٕچھ بھیا، بہٕ وَنَے کَتھ، اگر أمۍ بیٛاکھ نوٚش آسہِ ہے نا، وۄنۍ زاسے تَس کوٗر، مےٚ زاسے نیٚچوٗ، تیٚلہِ کَڑہا نہٕ یِم تٔمۍ سٕے۔ ما کر ژٕ، ما ہےٚ ژٕ بھابھی وَدُن، یِہِنٛدِس وَننَس کُن ما گژھ ژٕ۔ پُشراے ژٕ خۄدایَس، یہِ چھُ سورُے رۄبَس اَتھِ آسان۔ سُہ کوٚت گوٚو بٲے لال؟ سُہ درٛاو نٮ۪بر۔ اچھا، چلو، کینٛہہ نہ چھُنہٕ، نیر بہٕ نیرٕ، ہا؟ بھابھی تہِ چھِ آسان أنٛدرٕ بِچار سونٛچان أتھۍ پریشٲنی۔ ہُپٲرۍ گوٚو بٲے لال، سُہ تہِ گوٚو بِچار ٹٮ۪نشَنَس منٛز۔ وۄنۍ کیٛاہ وَنو أمِس لالَس تہِ؟ واے خۄداے۔ دوٚپمَے ہسا، بہٕ دِمے وارِ تام تھوڑا نظر، ہہ؟ وارِ پٮ۪ٹھ گژھکھٕ؟ آ، بہٕ گژھٕ ہے وارِ منٛز، یَتھ اوس راتھ روٗد تہِ زبردست پٮ۪وان، پٮ۪ٹھٕ دَپان ڈۄٹھ چھکاڑا تہِ اوس کیٛاہ تام پیوٚمُت۔ وۄنۍ ہا گٔژھ آسٕنۍ بچیمٕژ۔ خۄداے کَرِ سہلٕے، وۄنۍ یہِ سانہِ حق آسہِ، اَتھ کیٛاہ، اَسے یوت ما پیوٚو، یہِ پیوٚو عالمَس۔ اَدٕ یہِ نیر نظرا دِتھ، نیر۔ تہٕ اَدٕ کیٛاہ، بہٕ دِمے نظر، خبر دَر وَر ما آسہِ اَپٲرۍ کینٛہہ لٲگِتھ، سُہ تہِ کَرٕ بہٕ بنٛد۔ تہٕ وۄنۍ چَمہٕ ہا بہٕ ترٛیش دامہ تہٕ وَلہٕ کینٛہہ چھُنہٕ پَرواے، تہٕ وۄنۍ وٕچھٕ بہٕ پَتہٕ۔ آ سا بہتر، ہہ؟ اَدٕ کیٛاہ، بہٕ یِمے یورٕ تامَتھ۔ ممی۔ کیٛازِ گوٚبری؟ سُہ کوٚت گوٚو جاوید صٲب؟ ہتے مےٚ کَتہِ چھےٚ پَے؟ مےٚ باسان یورٕ پیٖن، یہِ تَلے ترٛیش دام اکھ دِ۔ یہِ کَتہِ چھِ، خانٛدار کَتہِ چھی؟ سُہ ہا درٛایو اوٗرۍ۔ ہتے تٔمِس چھےٚ نارٕ ترٛٹھ۔ سُہ چھُ اَمے ساتہٕ گژھان نیٖرۍ نیٖرۍ گرِ۔ نیرِ ووٚن مےٚ زُو تَرِ ژٕ اَپور، بہٕ اَنَے تیوٗر ترٛیش۔ نیرِ پَکہِ، پَکہِ ووٚن مےٚ زُو۔ پَکہِ۔ مےٚ چھےٚ یہِ پیٖن۔ ہتے تٔمِس کَتہِ چھِ اَتھ سۭتۍ؟ تٔمِس نَے چھُنہٕ اَتھ سۭتۍ۔ سُہ ہا چھُ یِمنٕے پنٛنٮ۪ن خیالَن۔ پَکھ وارٕ وارٕ، پَکھ وارٕ وارٕ، وَل۔ وَل ژٕ۔ یِم تہِ چھِنہ گژھان نیٖرِتھ۔ آے خۄداے۔ گوٚو وۄنۍ گوٚژھ رحمٕے کَرُن۔ ہے، ہتا گۄڈٕ چھُ اوٗرۍ بیٚہان۔ مول تہِ گٔے وارِ منٛز، سُہ تہِ چھُ خٲرٕے چھا؟ ہے، أمِس ہا چھِ خانٛدارنہِ دود۔ ہے، بہٕ اوسُس کیٛاہ وَنَے بَچہٕ۔ ہے، خٲرٕے چھا؟ تَلہٕ تھوٚد وۄتھ۔ ہے، یہِ تُلتَن ڈاکٹرَس نِش نِتَن۔ کیٛازِ؟ مےٚ باسان، مےٚ وُچھ نہٕ ہِش۔ اَدٕ کیٚنٛہہ نہٕ چھُ پَتہٕ، ژٕ کیٛازِ وۄتھ؟ تھوٚد وۄتھ، تھوٚد وۄتھ۔ تُلے تھوٚد وۄتھ۔ اَکھ مِنٹ بہٕ وۄتھٕ پانَے۔ ہے، وۄتھ تھوٚد۔ موجی، بیٚیہِ ژٕ پریشٲنی روٗز۔ خۄداے میون سوزِ نیٚچوٗ۔ ہے، مہ ہےٚ ژٕ ٹٮ۪نشن۔ اگر لال یی دَپٮ۪س۔ ہتا گۄڈٕ بیوٗٹھ سُہ راتہٕ مۄنٛگُل تہِ اوٗرۍ۔ ہے، تٔمۍ ووٚن سُہ شہر۔ ہے، بیٚیہِ ژٕ نیرِ، بیٚیہِ ژٕ، بیٚیہِ ژٕ۔ نیٖرِو، نیٖرِو۔ ہے، بیٚیہِ ژٕ، بیٚیہِ ژٕ نیرِ۔ نیٖرِو رۄبَس حوالہٕ۔ اَدٕ نیٖرِو خۄدایَس حوالہٕ۔ وۄنۍ سوزہا نا بہٕ مول تہِ۔ مگر سُہ چھُنہٕ ییٚتہِ۔ وۄنۍ چھُس بہٕ کُنی زٔنۍ، نَتہٕ یِمہٕ ہا بہٕ پانَے۔ اَدا خۄداے دیٖنو عزت۔ میٛانہِ خۄدایا، وۄنۍ سوٗزٮ۪س نیٚچوٗ۔ میٛانہِ خۄدایا، وۄنۍ سوٗزِ نیٚچوٗ اَسہِ۔ ہاے، کیٛاہ وَنَے بہٕ ژےٚ؟ اِنسان اوس، اَکھ زمانہ اوس، کوینٹل تہِ اوس اِنسان تُلان۔ ہوٚنۍ مےٚ چھِ دِنۍ زیُن ہیٚچھُکھ۔ یورٕ چھُکھ گژھان، اورٕ چھُکھ نہٕ یِوٲنی۔ ہتا کیٛاہ خٲرٕے چھے؟ ہتا أمِس نۄشہِ اوس نا دود۔ اَن مےٚ وَن تہٕ۔ اَدٕ مےٚ کَتہِ چھےٚ پَتہ؟ ہتا سُہ اوس بِچٲر ژھرٛٹھ دٕنان۔ اَدٕ دٔلیٖل ہُہ کَتہِ چھُ؟ یہِ کوتاہ مہربٲنی کٔرِتھ دٔستی پَتھر ژٕ نیر تہٕ تور۔ مےٚ وَن تہٕ ژٕ ہُہ اَکھ لۄکُٹ کَتہِ چھُ؟ ہے سُہ ہا گوٚو تٔمِس سۭتۍ، ہتا اَکھ لۄکُٹ کوٚت گوٚو؟ اَدٕ مےٚ کَتہِ چھُ پَتہ؟ بہٕ درٛاس نا وُنی، بہٕ وارِ منٛز درٛاس۔ اَتہِ کَر دٔستی۔ اَتہِ کٔرٕم کٲم۔ یا اللہ۔ اَتہِ کٔرٕم کٲم۔ ہے، ژٕ کر تہٕ مہربٲنی، دٔستی، دٔستی نیر۔ ہتا، یہِ اوٚنُم نَبنہِ دُکان پٮ۪ٹھ، مےٚ دوٚپ، گٲو چھَنہٕ کھٮ۪نٕے۔ ہے، اَدا، وٕنکٮ۪س ما روز ژٕ اَتھ سۭتۍ، ژٕ نیر۔ گوٚو کوٚت؟ تِم کوٚت گٔے؟ ژٕ نیر تہٕ دٔستی، دٔستی۔ تِم کوٚت گٔے وۄنۍ؟ ہے، نیر، بہٕ اورٕ وَنہٕ ہا وۄنۍ، تِم کوٚت گٔے؟ یِم چھِ، یہِ چھِ ہتا، صبر کر تہٕ، گژھ ہاے، صبر کر تہٕ، ژٕ چھَکھ وَنان؟ نیر دٔستی، نیر۔ نیر دٔستی، دٔستی۔ نیر۔ وۄنۍ کُس سوچ چھُ یورٕ چھَم گژھان یِہُس، اورٕ چھَم یِوان برونٛٹھَس۔ تٔرٕے سا فِکرِ۔ خۄدایا، شوٗب دیٖزِ وۄنۍ۔ بسم اللہ الرحمن الرحیم۔ اکھ ہو۔ اللہ۔ اہنہِ آسے۔ یہِ کیٛاہ چھُ اوٚنمُت اورٕ؟ ٹھیٖکھٕے۔ یہِ أنِم بال۔ ہتا پیٚیو لال ؤسِتھ۔ یہِ کَتھ کِژھ چھے؟ گوٚو کیٛاہ؟ یہِ کَتھ کِژھ چھے؟ ہے، یہِ آسٮ۪م نِکِس خٲطرٕ، یُس ہے خۄدا کٔرِم سوزٮ۪م۔ سُہ کر گژھِ یوٗت بوٚڑ تہٕ پَتہٕ گِنٛدِ سُہ اَتھ بالہِ؟ یہِ چھُ شوق آسان ژٕ بَلاے۔ اَمہِ کھۄتہٕ أنۍ زِہَس منظوٗر۔ ہے، یہِ حظ چھُ ماے محبت، منظوٗر بَنہِ نا؟ ییٚمۍ خۄدایَن لٔڑکہٕ سوٗز، سُہ سوزِ نا پَتہٕ منظوٗر؟ وَنان کیٛاہ وَنَے ژےٚ بہٕ غفار؟ ژےٚ تَرنَے نہٕ نۄم کَتھٕ۔ ہے، ژےٚ چھے کٲڑۍ ڈٔلِتھ۔ بیٚہہ، بیٚہہ، ژےٚ تَرنَے نہٕ نۄم کَتھٕ۔ وۄنۍ وَن تہٕ مےٚ یہِ کَتھ۔ کیٛاہ؟ سیوٚدُے کَتھ چھُکھ نیران جِنہٕ سٕنٛدۍ پٲٹھۍ۔ آ، وَن سا کیٛاہ دٔلیٖل؟ وۄنۍ کیٛاہ ووٚنُکھ؟ تٔمِس کٔر کٲم، تَتہِ ووٚن تِمو، أمِس چھُ گلوکوز چلان۔ اچھا۔ اکھ زٕ گٲنٛٹہٕ ما لگن وۄنۍ۔ تہٕ تَمہِ پَتہٕ چھُنہٕ پَرواے کینٛہہ، خۄداے کَرِ احسانٕے۔ تہٕ فی الحال أمۍ ووٚن وۄنۍ، دوٚپُن، خاجہ گُلزارَن دوٚپُن، "نیر لالا کھَس ژٕ تامَتھ گَرٕ، وۄنۍ کَتہِ پرٛارَکھ ژٕ ییٖتِس کالَس، پٮ۪ٹھٕ آسَکھ دۄہَس تہِ تھوٚکمُت۔" اچھا۔ تَوَے کٔر مےٚ کٲم، وۄنۍ کھوٚتُس بہٕ تَوَے گَرٕ۔ یہِ کَر تہٕ کٲم، یہِ رَٹھ تہٕ یہِ تھاو تہٕ کُنہِ جایہِ سنٛبھٲلِتھ، رَٹھ۔ سنٛبھٲلِتھ ہا تھاو، مےٚ وَن تہٕ یہِ کَتھ۔ یہِ تھاو کُنہِ جایہِ تُلِتھ۔ نۄش ٲسا ٹھیٖکھٕے؟ اَہنہِ، نۄش ٲسا ٹھیٖک، خۄدا کَرٮ۪س احسان۔ ٹھیٖکھٕے ٲسیا اَہنہِ، دۄشوَے؟ ٹھیٖکھٕے ٲسیا، اَہنہِ، ٹھیٖکھٕے۔ اَدٕ وَلہٕ بہٕ تھاو سنٛبھٲلِتھ، کینٛہہ چھُنہٕ پَرواے۔ اَہنہِ، یہِ تھاو تُلِتھ کُنہِ جایہِ سنٛبھٲلِتھ۔ خۄدایا رحم کٔرِتھ۔ اہن، گۄڈٕ کیٛاہ چھُے اوٚنمُت اورٕ؟ بال أنۍتھم اورٕ۔ ژےٚ وَنے منزٕل اَنُن اورٕ۔ ہتے سٲری ژٕ چھُکھ وَنان بال سکوٗٹی، ہے تھاوو سکوٗٹی۔ ژےٚ چھا یِمے غم کھیٚمٕتۍ؟ کاکَس قلم أنۍ یا اللہ خۄدایا۔ کیٛاہ اوٚنُتھ اورٕ بال؟ تۄہہِ کاکَس قلم ہے گٔے لۄکٕٹ کَتھ، ہتے گٔے کیٛاہ ژےٚ؟ گوٚبرا، تعلیٖم چھُکھا کران؟ کر، کر تعلیٖم۔ سکوٗٹی تھاوو سکوٗٹی۔ ہتے ہاے ماڈل۔ ژٕ چھُکھ سکوٗٹی گۄڈٕ بَدان۔ اگر أکِس لَچھَس تہِ۔ مےٚ وَن تا، اورٕ أنۍ زِ کِتابہِ ہنا تَس، قلمہٕ ہنا أنۍ زِ ہَس۔ ہتے قلم تہٕ بہٕ دَپہٕ ہا نہ، ژےٚ چھُے شوق۔ قلم تہٕ کِتابہِ کیٛاہ کَرِ سُہ وُنہِ؟ سُہ گِنٛدِ وُنہِ تماشن کم سے کم۔ گۄڈٕنیتھ گژھِ قلم دیُن اَتھس کٮ۪تھ بچس۔ ہتے تہِ حظ چھُ صحیح، سۄ نہ چھَنہٕ مےٚ ذِمہٕ وٲری، سۄ چھِ تٔمۍ سٕنٛدِس مٲلِس۔ بہٕ چھُس ژےٚ پنٕنۍ فرض ونان، ژےٚ کتہِ تری فِکرِ، تۄہہِ زنیو کٔرِو پاگل۔ خۄداوندِ کریٖمن ہے سوٗزمُت چھُ کٲفی۔ ہتے یہِ چھُ، تہِ چھُ، تہِ چھُ یِہِنٛدے خٲطرٕ آسان۔ اَسہِ چھِ دۄہ ژور پنٕنۍ کٔڑمٕتۍ۔ وۄنۍ توتہِ بٔڑِتھ یہِ آسرا، یِمن چشمن روزِ یہِ شہجارا۔ ییٚمہِ ساتہٕ نیُک برونٛہہ کنہِ گِنٛدان آسہِ، سُے گوٚو بہار۔ آ، بہٕ ہا چھَس خۄش۔ سُے گوٚو بہار، سۄے گٔے زندگی۔ ژےٚ کتہِ چھے پتہ؟ کٔمۍ سُہ؟ تُہۍ کیٛاہ وَنان یہِ؟ ہے، نِکِس ہا کٔمِس؟ کٔمِس نِکِس؟ ہتا نیُک سوزِ نا خۄداے، گٔے کیٛاہ ژےٚ زَن نہٕ کینٛہہ چھی پَیی، وٕچھ دِتُے أمِس گام۔ یہِ چھِ أتھۍ سۭتۍ، یہِ چھِ پرٛٲنۍسٕے سۭتۍ، یہِ چھِ وُنہِ پرٛونُے لَبان۔ نِکِس ہا نِکِس، چلاے نا سکوٗٹی، اَدٕ کیٛاہ کَرِ؟ اَز ہے زمانہٕ چھُ سکوٗٹی، اَز چھِ پٲں تہٕ پٲں، پٲں تہٕ پٲں، ژوٚٹ اَننہِ تہٕ پٲں۔ بوٗزتھا؟ اَہنہِ بوزان ہا چھُس، ٹھٔہر فون مِٹھایہِ مجمہٕ أنۍ زِ تیوٗت بوٚڑ، گامَس گژھٕ بہٕ بٲگراوُن، بیٚیہِ گژھِ ہُرٕنۍ۔ ہتا مِٹھایَن ہے کَرٕ بہٕ ڈیر بیگلی۔ یہِ کُس فون کران؟ یہِ ہا چھُ گُلزار۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ٹھیٖکٕے چھُو؟ شُکر لالا، ژٕ چھُکھا ٹھیٖک؟ اہن ٹھیٖک پٲٹھۍ، ژٕ چھُکھا ٹھیٖکٕے؟ شُکر، فی الحال چھُ مُبارک۔ سلامت، سلامت۔ نۄش چھا ٹھیٖکٕے؟ آ، شُکر، شُکر خۄدایَس۔ اچھا، تہٕ نیُک چھا ٹھیٖکٕے؟ آ، لالہٕ، دۄہَے ووٚن مےٚ خۄدایَس پٮ۪ٹھ ٲسۍ زِ بروسہٕ تھاوان۔ اچھا۔ پَتہٕ چھِ یِم آسان زٕ۔ اچھا۔ خۄدا صٲبَن ہا سوٗز نِچ۔ نِچ؟ ہے، اہن لالا، اَدٕ کیٛاہ؟ تَلہ یوٗرۍ دِ، تَلہ یوٗرۍ دِ، یہِ کُس چھُ؟ تہٕ یہِ ہا چھُ گُلزار۔ ہے، ژٕ ہا کٔرۍ زِ کٲم، بوزٕ۔ تَلہ اَکھ مِنٹ دِ۔ ہے، بوز، تُہٕنٛز یور یِنٕچ نہ چھَنہٕ ضوٚرَتھ کینٛہہ۔ ہے، مےٚ نہ چھَنہٕ کورِ ضوٚرَتھ۔ ہے، یہِ کَتٮ۪ن کٲم؟ ہے، یہِ کَتٮ۪ن اَپٲری فنا مالیُن کُن؟ ہے، مےٚ نہ چھُنہٕ ضوٚرَتھ۔ Hello, hello, hello. ہے، مےٚ وَن تہٕ کیٛاہ خٲرٕے چھا؟ یور نہ سا کَتھ نہٕ کِہیٖنۍ، نہ سا نہ، یور نہ سا کِہیٖنۍ۔ ٹوٹل نہٕ کِہیٖنۍ۔ یہِ ہتا، ہے، یہِ ترٛٲوزٮ۪ن اوٗرۍ مالنہِ، یور نہ أنۍزٮ۪ن نہٕ یہِ۔ ہے، یہِ ترٛٲوزٮ۪ن مالنہِ، مےٚ نہ چھَنہٕ ضوٚرَتھ۔ ہے، نہ سا کَتَن نہ سا، أمِس گژھِ ظٲہِر گژھُن۔ نہ، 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 یور أنۍزٮ۪ن نہٕ یہِ۔ یہِ نہٕ یور اَنَن، پَتہٕ گژھِ وٕچاپ ییٚتہِ۔ نہ، یور أنۍزٮ۪ن نہٕ، یور أنۍزٮ۪ن نہٕ۔ یور نہٕ کِہیٖنۍ۔ یور أنۍزٮ۪ن نہٕ، لَگَے بَلاے۔ ناظرین، السلام علیکم۔ مےٚ چھےٚ وۄمید تمام یار دوست آسن ٹھیٖک، یِم یہِ سٲنۍ چینل وٕچھان چھِ، یَتھ ناو چھُ کشمیٖری آل is well. کینٛہہ دوست ٲسۍ کمنٹن منٛز پٔتمٮ۪ن ڈرامن منٛز یِم تہِ وَنان کہِ وسیٖم صٲب نہ چھُنہٕ اَسہِ یَتھ ڈراماہَس منٛز اَتھِ یِوان تہِ کینٛہہ، تِکیٛازِ مےٚ اوس تھوڑا بہت کامہِ رَژھ اَکھ، تَمہِ موٗجوٗب اوسُس بہٕ تھوڑا کامہِ سۭتۍ تھوڑا پَہَن بِزی، تہٕ تَمہِ موٗجوٗب پیوٚو بیٚیہِ تہِ واپَس یُن۔ پَنٕنۍ یار دوست ٲسۍ سٮ۪ٹھاہ ژھانٛڈان، لول یِمَن اوس آمُت میون، بہٕ آس بیٚیہِ تہِ واپَس۔ تہٕ مگر تَتہِ پٮ۪ٹھ باسیو مےٚ تھوڑا بہت پنٛنہِ چینلہِ تھوڑا سپورٹ واریاہ کَم گژھان۔ بہٕ چھُس یِمَن یارَن دوستَن وَنان تیوٗت، تِکیٛازِ سانہِ چینلہِ کٔرِو واریاہ سپورٹ، یہِ پَکنٲیِو برونٛہہ کُن، شیئر کٔرِو، لایک کٔرِو، بیٚیہِ ییٚمِس سبسکرایب کَرنَے چھُ سُہ کَرِ سبسکرایب، تِکیٛازِ اَسہِ چھُ اوٚنمُت بیٛاکھ تہِ یار اَکھ سۭتۍ نوٚو۔ السلام علیکم ناظرین، پٔتمہِ لٹہِ تہِ ووٚن اَسہِ، یۄس یہِ سٲنۍ چینل چھےٚ، یہِ چھےٚ تھوڑا گٔمٕژ، یَتھ أسۍ وَنو، گژھِ نا مظلوٗم ہِش۔ تہٕ وۄنۍ گٔے مہربٲنی، مہربٲنی تُہٕنٛز سٮ۪ٹھاہ رِکویسٹ، لایک کٔرِو، شیئر کٔرِو، سبسکرایب کٔرِو، کمنٹ لیکھِو۔ یَتھ ناو چھُ کشمیٖری آل is well. باقٕے وسلام۔